باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ I am teacher Abdul Rashid Wani from UPS Panjaro. My class is today class fourth, subject math. Topic جو ہے وہ ہے فور ڈجٹ ایڈیشن۔ ٹاپک جو ہے وہ four digit addition. Dear students, یہاں پر میں نے ایڈیشن کی ڈیفینیشن لکھی ہے کہ what is addition? Addition is putting two or more than two numbers together. The number that we add are called addends and the result of the addition is called the sum. چونکہ ایڈیشن مطلب چھُ گوٚبرو زٕ یا دۄیہِ کھۄتہٕ زیادٕ نمبر پانہٕ ؤنۍ رلاوٕنۍ۔ تہٕ یِمن نمبرن أسۍ ایڈ چھِ کران، تِمن چھِ وَنان ایڈنٹس، تہٕ یُس رِزلٹ اَسہِ نیران چھُ ایڈ کٔرِتھ، تَتھ چھِ وَنان سم۔ ییٚتہِ ہاوٕ تۄہہِ بہٕ کوسچن اکھ زٕ فور ڈِجِٹ ایڈِشنُک۔ A part, 7432 plus 3112۔ چوٗنٛکہِ پیٚٹھِم زٕ تہٕ بٔنِم زٕ، زٕ تہٕ زٕ گٔے ژور، ترٛےٚ تہٕ اکھ گٔے ژور، ژور تہٕ اکھ گٔے پانٛژھ، ستھ ترٛےٚ گٔے 10۔ سُہ گوٚو، یِمن چھِ وَنان ایڈنٹس۔ These are called addends. یُس یہِ آنسر یَتھ درٛاو، اَتھ چھِ وَنان گوٚبرو سم۔ گوٚو، یِم گٔے نمبٲرٕس، یِمن یہِ اَسہِ پانہٕ ؤنۍ ایڈ کوٚر، رلٲے پانہٕ ؤنۍ، تَتہِ درٛاو جواب یہِ، یِمن چھِ وَنان میتھَس منٛز ایڈنٹس۔ یہِ گٔے، یُس یہِ آنسر تَتہِ درٛاو، اَتھ چھِ وَنان سم۔ بیٛاکھ کوسچن گوٚبرو ہاو، یہِ ہوو مےٚ وِدآوُٹ کیری، وۄنۍ ہاوٕ بہٕ وِتھ کیری اَکھ کوسچن تۄہہِ گوٚبرو، B part. 6544 plus 3678۔ یہِ گوٚو وَنٕز، ٹٮ۪نٕز، ہنڈرنڈٕز، تھاوزنڈٕز۔ گۄڈٕ کَرو أسۍ وَنزَن ایڈ، پَتہٕ کَرو ٹٮ۪نزَن، پَتہٕ تھاوزنڈَن، پَتہٕ ہنڈرنڈَن، پَتہٕ تھاوزنڈ۔ وٕچھ أسۍ، ٲٹھ تہٕ ژور گٔے 12، 8 پٕلس 4 گٔے 12 وَنٕز۔ 2 لیکھو، 1 کھالو کیری، یہِ لیکھو یَتھ پٮ۪ٹھ، یہِ کھسہِ ٹٮ۪نزَس پٮ۪ٹھ۔ 7 پٕلس 4 گٔے 11، 11 تہٕ 1 گٔے 12۔ وِتھ کیری ہُنٛد اکھ ہٮ۪تھ گوٚو 12۔ بیٚیہِ کھوٚت اکھ کیری، لیکھو ییٚتَس، 6 تہٕ 5 گٔے 11 تہٕ 1 گٔے 12۔ بیٚیہِ کھوٚت کیری اکھ، 6 3 9 تہٕ کیری ہُنٛد اکھ کٔژ گٔے 10۔ ٲٹھ ژور گٔے 12، کیری کھول مےٚ اکھ، سُہ لیوٚکھ مےٚ یَتھ ٹٮ۪نزَس پٮ۪ٹھ۔ پَتہٕ کوٚر مےٚ 7 تہٕ 4 گٔے 11، بیٚیہِ گوٚو کیری ہُنٛد اکھ گٔے 12، کیری کھول اکھ۔ پَتہٕ کوٚر مےٚ 6 تہٕ 5 11، بیٚیہِ گوٚو ہیوٚرُک کیری اکھ گٔے 12، پَتہٕ گوٚو 6 3 9، 9 تہٕ 1 گٔے 10۔ یہِ گوٚو ییٚمیُک سم گوٚبرو۔ بیٛاکھ اکھ کوسچن ہاوٕ بہٕ ییٚمہِ جایہِ تۄہہِ۔ 5668 3263۔ تۄہہِ چھُ گوٚمُت، یہِ گوٚو وَنٕز، یہِ گوٚو ٹٮ۪نٕز، یہِ گوٚو ہنڈرنڈٕز، تہٕ یہِ گوٚو تھاوزنڈٕز۔ 8 پٕلس 3 گوٚو 11، 1 کھوٚت کیری، یہِ لیکھو أسۍ یَتھ ٹٮ۪نزَس پٮ۪ٹھ۔ 6، اس لیے ییٚتَس چھُنہٕ یہِ وَنٕز تہِ کھسان کِہیٖنۍ، یہِ چھُ 10۔ 8 پٕلس 3 گوٚو 11، 11 مطلب گوٚو اکھ 10 پٕلس اکھ 1۔ یہِ 10 چھِ أسۍ، یہِ 1 چھِ أسۍ لیکھان، 10 چھِ أسۍ کھالان یَتھ پٮ۪ٹھ۔ تَوَے چھِ بَنان یہِ 6 پٕلس 6 12، 12 تہٕ 1 تہٕ بیٚیہِ گوٚو یہِ اکھ گوٚو 13، 6 پٕلس 6 گوٚو 12 تہٕ 1 گٔے 13، بَنے 13 ٹٮ۪نٕز۔ پَتہٕ گوٚو 100، ییٚتہِ کھوٚت بیٚیہِ اکھ کیری، ییٚتہِ لیکھو 100س پٮ۪ٹھ، 6 تہٕ 2 گٔے 8، 8 تہٕ 1 گٔے 9۔ 5 3 8 تہٕ 1 گٔے 9۔ ییٚتہِ کھوٚت نہٕ کیری کینٛہہ، اس لیے گوٚو یہِ 9۔ گوٚو 8 3 11، کیری کھوٚت اکھ، 6 6 12 تہٕ 1 گٔے کیری ہُنٛد اکھ 13، 6 2 8 تہٕ کیری ہُنٛد اکھ گٔے 9، 5 3 8 تہٕ 1 گٔے 9۔ گوٚو آز گٔے یِتی کوسچن، تہٕ اَمہِ پَتہٕ دِمو تۄہہِ پَگاہ بیٛاکھ کلاس۔ تہٕ اُمید حظ آسہِ ایڈِشن آمُت سَمٕجھ، کیونکہ اَمہِ برونٛٹھ چھِ مےٚ تۄہہِ واریاہ لیکچر دِتمٕتۍ ایڈِشنٕکۍ۔ تہٕ صُبحَس تُلو أسۍ اِنشاء اللہ وٲڈ پرٛابلِم۔ باقٕے وَسَلام۔